تُہۍ ؤنِو ژھوٚرُے اَتھ پٮ۪ٹھ، دٔپِو، أسۍ ہسا ؤتھۍ صُبحٲے ییٚژِ بجہِ، نٮ۪ماز پٔر، پتہٕ کوٚر برٛش، پتہٕ کوٚر واک، پتہٕ آے، پتہٕ کوٚر ناشتہٕ۔ تُہۍ وٕچھِو، بیکار چھِ واریاہ، 30-40 ساس وٕچھان اَتھ۔ یہِ تہِ بیکار چھِ، پونٛسہٕ چھِنہ کماوان، یوٗٹیوٗبر چھِنہ پونٛسہٕ کماوان، کنٹینٹس کیٛاہ چھِ آسان؟ کِہیٖنۍ، کِہیٖنۍ۔ سانہِ کورِ ماجہِ تہِ چھِ کران وٕنکیٚس صُبحٲے نہ بُتھ چھلنَے اکھ، بُتھ چھٔلِتھ بیٛاکھ۔ تَتہِ چھِ آسان، بۄنہٕ کَنہِ چھِ آسان لایکس 40,000، وِوٕز 30,000۔ ووٚنمُت کیٛاہ آسان؟ شیطانَس چھُنہٕ کانٛہہ ابزارا بدل کانٛہہ یُس تۄہہِ ڈالیو۔ شیطان چھُ یِموٕے چیٖزو سۭتۍ ڈالان، یِم اَسہِ اَتھِ چھِ، تِمَے چیٖز۔ مثلاً أسۍ ییٚلہِ کٲنٛسہِ ہُنٛد موبایل چھِ چیک کران، أسۍ چھِ وٕچھان یہِ فیس بُک کۭتِس کالَس اوس چلاوان۔ اَتہِ چھِ کھسان دۄہَس منٛز تقریٖباً 6 گٲنٛٹہٕ۔ مثلاً، ہو، تُہۍ ٲسِو نہٕ ییٖتِس کالَس چلاوان کینٛہہ، یہِ چھُسو بہٕ وَنان مثلاً۔ تُہۍ ٲسِو یِمَے 6-7 مِنٹَن چلاوان۔ 6 گٲنٛٹہٕ۔ سکریٖن ٹایمِنٛگ چھِنہ کھسان؟ 6 گٲنٛٹہٕ چھُ کھسان فیس بُک۔ آ، چلاو۔ بِلاخر یہِ چھُ اَکھ محاذ اَکھ۔ فیس بُک چھُ اَکھ جنگُک میدان اَکھ، ییٚتنَس پٔزۍ پٲٹھۍ مُجٲہِد گژھن کٲم کَرٕنۍ۔ پَتہٕ چھِ أمِس کران 6 گٲنٛٹَن، گوٚو أمِس چھُنہٕ طوٗفانہ آسہِ أمۍ تھوٚومُت۔ پھر ییٚلہِ أمۍ سٕنٛز سٹیٹس چیک چھِ کران، چھِ أمِس اَکھ ترٛاوان پٮ۪وان آسمان پٮ۪ٹھٕ زٔمیٖن، یہِ کیٛاہ لیکھان، یہِ کیٛاہ پَکناوان، یہِ کیٛاہ وٕچھان۔ اوٚتانۍ ٲسۍ دَپان ٲسۍ، اَسہِ حظ چھُ علم، مگر وَنو کَتہِ نَس؟ جاے نہ حظ چھَنہٕ ایکسپریس کرنٕچہِ کِہیٖنۍ۔ آز ما ژھانٛڈنی کانٛہہ؟ تُہۍ تھٲیِو یہِ موبایل برونٛٹھ کَنہِ، چھُو وَنان، دُنیا چھُ وٕچھان۔ تُہۍ ؤنِو ژھوٚرُے اَتھ پٮ۪ٹھ، دٔپِو، أسۍ ہسا ؤتھۍ صُبحٲے ییٚژِ بجہِ، نٮ۪ماز پٔر، پتہٕ کوٚر برٛش، پتہٕ کوٚر واک، پتہٕ آے، پتہٕ کوٚر ناشتہٕ۔ تُہۍ وٕچھِو، بیکار چھِ واریاہ، 30-40 ساس وٕچھان اَتھ۔ یہِ تہِ بیکار چھِ، پونٛسہٕ چھِنہ کماوان، یوٗٹیوٗبر چھِنہ پونٛسہٕ کماوان، کنٹینٹس کیٛاہ چھِ آسان؟ کِہیٖنۍ، کِہیٖنۍ۔ سانہِ کورِ ماجہِ تہِ چھِ کران وٕنکیٚس صُبحٲے نہ بُتھ چھلنَے اکھ، بُتھ چھٔلِتھ بیٛاکھ۔ تَتہِ چھِ آسان، بۄنہٕ کَنہِ چھِ آسان لایکس 40,000، وِوٕز 30,000۔ ووٚنمُت کیٛاہ آسان أمۍ؟ کِہیٖنۍ۔ وۄنۍ اگر تۄہہِ وَنُن لایق آسیو، تَتھ چھِ تَمہِ کھۄتہٕ 10 گنہٕ اورٕ وٕچھن وٲلۍ۔ اوٚتام اوس ژھانٛڈُن، سٹوڈیو کَتہِ بَنہِ، دوٗردرشن نِیا نہ نِیا، پرٛایویٹ چینلہٕ نِنا۔ آز چھُنہٕ کِہیٖنۍ، موبایل تھوٚو برونٛٹھ کَنہِ، وَن سا۔ لیکھنُک طاقت چھُے خوٗب، لیکھ سا۔ بولنُک طاقت چھُے خوٗب، بول سا۔ مگر وَن تہِ یہِ ژےٚ شوٗبی وَنُن، لیکھ تہِ یہِ ژےٚ شوٗبی لیکھُن۔ ژٕ چھُکھ اَکہِ قومٕچ رِپرٛزنٹیشن کران، ژٕ چھُکھ اَکہِ آیڈیالجی ہٕنٛز رِپرٛزنٹیشن کران، ژٕ چھُکھ اَکہِ مذہبٕچ رِپرٛزنٹیشن کران۔ ژٕ وَن وۄنۍ وَنُن کیٛاہ چھُ، لُکھ بوزنَے۔ آز ما چھِ پرابلم کٲنٛسے؟ مےٚ ما چھُ مجلس پرنہِ، ما چھِ مےٚ لُکھ اَنٕنۍ سۄمبراوٕنۍ؟ بہٕ بیٚہمہٕ گرِ مجلس پرنہِ۔ گرِ چھُس بِہِتھ، موبایل تھووُم برونٛٹھ کَنہِ، کنیکشن گژھٮ۪م آسُن، بہٕ چھُس کھالان۔ لُکھ چھِ گرِ بِہِتھ بسترس منٛز، بتہٕ کھٮ۪وان، کانٛہہ پکان۔ 10,000، 20,000، 40,000، 50,000، لچھ، 4 لچھ، 5 لچھ، یِم چھِ وٕچھان، بہٕ چھُس گرِ بِہِتھ۔ سخ ما چھُ؟ یعنی وۄنۍ اگر تۄہہِ صحیح کنٹینٹ آسہِ، صحیح، کۭتیاہ کرن استفادٕ، کۭتیاہ بوزن، مگر تمہِ خٲطرٕ چھُ تۄہہِ پانہٕ پنُن۔ أسۍ چھِ ونان امیر المومنین علیہ الصلوۃ والسلام، أمِس پٮ۪ٹھ سا گوٚو ظُلُم، یہِ پرزنوو نہٕ کٲنٛسہِ۔ خوب، اَسہِ پرزنووا؟ اگر پرزنوو، خوب کھٔسۍتو تہٕ ؤنۍتو، ؤنۍتو لُکن کیٛاہ چھُ۔ ؤنۍتو یُس ونان اوس سلونی سلونی، ؤنۍتوس کیٛازِ اوس ونان؟ لُکھ چھِ تشنہٕ بوزنہٕ خٲطرٕ، تِمن گژھِ کینٛہہ نتہٕ کینٛہہ آسُن۔ پتہٕ چھنہٕ کتھٕے، ییٚلہِ یہِ بولن وول عمل تہِ آسہِ کران، تٔمِس کیٛاہ علمہِ والان چھِ، یِتھے کٔنۍ والان تٔمِس تہِ پھش۔ اگر یہِ کمن تُہنٛدٮ۪ن بُزرگن اَتھِ چھُنہٕ یہِ موبایل کینٛہہ، تِمن اَتھِ چھِ ہُم تِم نوکیا، تِم ٹُں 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 ٹُں، تِمن چھِ یِوان بِچارٮ۪ن فون تہٕ بیٚیہِ چھِ ژٹان تہٕ کران یورٕ، بیٚیہِ چھُنہٕ تِمن کِہیٖنۍ۔ یِم اینڈرایڈو، یِم 4G، 5G، یِم بلاے چھِ، یِم چھِ اَسے اَتھِ۔ بتہٕ کھٮ۪نہٕ برونٛٹھ تہِ وٕچھو أسۍ ژور پانٛژھ، بتہٕ کھٮ۪نہٕ پتہٕ تہِ وٕچھو ژور پانٛژھ، شۄنٛگو، یہِ چھُ پٮ۪وان پٮ۪ٹھسٕے، مٔنٛزۍ پٮ۪وان نستہِ پٮ۪ٹھ پھٕٹان نس تہِ۔ نِندٕر ییٚلہِ کھٔژ، تٔتھۍ منٛز ٹاس ییٚلہِ ووٚن أتھۍ۔ زٕ پایپہٕ چھِ آسان لٲگِتھ، اکھ گٔے پاورٕچ تہٕ بیٛاکھ گٔے کنٕچ۔ یہِ چھُ آسان لٲگِتھ پکان۔ گوٚو ٹھیٖک چھُ۔ اوٚتانۍ أسۍ ٲسۍ دپان، أسۍ ٲسۍ کران کٲنٛسہِ پٔرِو، دپان ٲسۍ کتہِ پرو؟ ییٚتہِ نہ حظ نہ لایبرٔری، نہ کانٛہہ پرناون وول، ییٚتہِ نہ حظ چھُنہٕ کِہیٖنۍ۔ ہو، آز اگر یہِ کانٛہہ وَنہِ، تٔمِس پَزِ ژوٗنٛٹھِس پٮ۪ٹھ چوب دیُن۔ دُنیہٕچ ساروی کھۄتہٕ بٔڑ بارٕ لایبرٔری چھِ تٔمِس فون۔ سُہ ہیٚکہِ کانٛہہ تہِ کِتاب، کُنہِ تہِ چیٖزس، کُنہِ تہِ ٹاپِکس پٮ۪ٹھ، لیٹسٹ سے لیٹسٹ، پرون سے پرون، سُہ ہیٚکہِ سُہ آرام سان کٔڑِتھ۔ تٔمِس چھِ لیکچرز بوزٕنۍ، تٔمِس چھُنہٕ کُنُے گژھُن، نہ چھُس امریکہ گژھُن، نہ چھُس انگلینڈ گژھُن، نہ چھُس پٲکِستان گژھُن، نہ چھُس ہندوستان گژھُن۔ موبایل کھولُن، أتی چھُ سورُے، سٲری چھِ وَنان، سُہ چھُ بوزان۔ اَمہِ پتہٕ کیٛاہ سہوٗلیت یی؟ اَمہِ پتہٕ کیٛاہ چھُ اَسہِ ضوٚرتھ؟ یہِ اَسہِ وۄنۍ چھِ درٛامٕتۍ تِم تہِ پرناون وٲلۍ، تِم چھِ اَسہِ بالکل آسان سان سخ چیٖز پرناوان، آسان سان۔ مسلہٕ چھُ کہِ اگر مےٚ صحیح تربیت آسہِ، بہٕ کرٕ یہِ فون پنُن استعمال پننہِ کمہِ خٲطرٕ؟ ترقی خٲطرٕ۔ چھا؟ اوٚتام ٲسۍ گژھان، تَلہٕ حظ آغہٕ صٲب، اَسہِ حظ چھُ یہِ مسلہٕ، روحٲنی مسلہٕ چھُ، اَتھ ؤنۍتو وِرد کُس پَرو؟ آغہٕ صٲب اوس وَنان، نیر حظ گژھ حظ فلٲنۍ جایہِ کِتاب۔ یہِ اوس مۄکلو اوس، وۄنۍ کَتہِ پَرٕ بہٕ کِتاب، یہِ کَتہِ چھِ مےٚ تَگان پَرٕنۍ؟ چھُنہ مۄکلیو۔ یا آسٮ۪س نہٕ کٲنٛسہِ عٲلمَس تام پہنٛچُے۔ تُہۍ وٕچھِو آز پیجز عرفانٕکۍ، یعنی یِم نہ ذِکرٕ دِوان چھِ، بیٚیہِ بٔڑۍ بٔڑۍ عٲلِم، بٔڑۍ بٔڑۍ عٲلِم۔ پتہٕ دوٚپُکھ، ہے، یِم حظ چھِ فارسی تہٕ عربی کران، تِمن چھُ وۄنۍ سب ٹایٹل کھسان اردو تہِ انگریزی۔ پناہیان زٲنۍ ہُن تُہۍ آز برونٛٹھ؟ ما زٲنۍ ہُن؟ تٔمِس ٲسۍ زانان کم۔ ایرانس منٛز اوس سُہ فیمس۔ کیازِ تٔمِس یۄس آڈینس ٲس، سُہ اوس یوٗتھ۔ تِمن اتھِ لوٚگ موبایل تُہُنٛد۔ تِمو دوٚپ، یہِ چھُ ونان اصل کتھ، أسی یوت کیازِ بوزو؟ ییٚمِس انگلش تگان اوس، تٔمۍ کوٚر انگلش۔ پناہیانس چھُنہٕ انگلش تگان کینٛہہ کہِ سُہ دِیہِ انگلش پٲٹھۍ لیکچر۔ اسہِ چھُ سٲنِس مدرسس منٛز اوس سُہ اسہِ برونٛٹھ پرناوان تتہِ۔ واریاہ بہتریٖن عٲلِم، بیٚیہِ اپڈیٹ، طریٖقہٕ وننُک اصل۔ یِم تٔمِس برونٛٹھ کنہِ چھِ، تِمو دوٚپ، نہ، یُتُے یوت چھُنہٕ کٲفی کینٛہہ۔ لٔڑکہٕ ژور ؤتھۍ، تِمو رٔٹۍ یِمے موبایل اَتھس کٮ۪تھ، بیٚیہِ تیٖژاہ ریسٹرکشن یۄس تَتہِ چھِ، تَتہِ چھُنہٕ 4G، 5G یِتھ کٔنۍ چلان کِہیٖنۍ۔ کوٚرُکھ، بنٲیِکھ أمۍ سٕنٛز تِم کلپس، کھاجکھ بۄنہٕ تِمن سب ٹایٹلز، کیازِ یہِ ہسا گوٚژھ دُنیاہس۔ آز تُہۍ کُنہِ تہِ جایہِ گٔژھِو، ییٚتہِ ییٚتہِ مُسلمان آسن، ییٚتہِ ییٚتہِ یِم بوزن وٲلۍ آسن، تَتہِ ؤنِو تُہۍ علی رضا پناہیان کُس گوٚو۔ اَڑٮ۪ن چھِ فوٹو آسان، اَڑٮ۪ن چھِ کلپہٕ آسان۔ کوٗتاہ سہل گوٚو پرُن، نٔے نٔے چیٖز سمجھِنۍ، کوٗتاہ سہل گوٚو۔ اگر وۄنۍ أمِس جوانس تربیت آسہِ، یہِ لگہِ اوکُن۔ اگر نہٕ آسہِ، شیطانن چھِ تھٲومٕتۍ ملین ہا سایٹ أمِس۔ ریسٹرکشن ما چھس کُنی؟ أمِس چھُنہٕ پراکسی لگان کُنی۔ یہِ تہِ یورٕ کرِ، یہِ تہِ۔ تہٕ واہیات سے واہیات چیٖز اگر یہِ سمپل اوٚڈُے تہِ ٹایپ کرِ، تٔمِس چھُ اورٕ دِوان 800۔ خۄدا صٲب تہِ چھُ اتھ انٹرنیٹس پٮ۪ٹھ، شیطان تہِ چھُ انٹرنیٹس پٮ۪ٹھ۔ یہِ جوان چھُ وٕچھُن، یہِ کوکُن گژھِ۔ آز سٲنۍ جوان گژھن آسٕنۍ ویل اِکوپڈ، انفارمیشن گژھکھ آسٕنۍ، نالیج گژھکھ آسٕنۍ پننہِ پننہِ سبجیکٹُک۔ کانٛہہ چھُ کانٛہہ تہِ سبجیکٹ پران، پتہٕ آسہِ أمِس ونان، ژےٚ چھے پتہ امہِ سبجیکٹُک چھُ وٕنکیٚس اکھ بوٚڑ بارٕ سکالر لندنس منٛز بِہِتھ یا امریکہس منٛز بِہِتھ یا کُنہِ جایہِ۔ یہِ اوس بوزان، پتہٕ اگر کانٛہہ کِتابا میلہِ یَس یورٕ، پتہٕ دَپان، أمِس چھِ لیٹسٹ اکھ نٔو ریسرچ بُک درٛامٕژ اتھ پٮ۪ٹھ، سۄ کر واتہِ ہندوستان، پتہٕ کۭتِس رقمس آسہِ سۄ، پتہٕ کر ہیٚیہِ۔ آز چھُ یہِ کِتاب پرنس کڑوکھ نا بیٛاکھ کِنڈل، دوٚپُکھ پٔرِو یہِ تہِ، PDF، الا ماشاء اللہ۔ یعنی سٲنِس فونس چھنہٕ تیٖژاہ جایہِ، یوٗتاہ اورٕ میٹیٖریل چھُ، یوٗتاہ اورٕ میٹیٖریل چھُ، بیٚیہِ اصل پٲٹھۍ۔ مگر مسلہٕ چھُ یہِ کہِ آیا یہِ جوان چھا جوٲنی پنٕنۍ استعمال امہِ خٲطرٕ کران کہِ بہٕ ہیٚچھِ وٕنکیٚس تہٕ پگاہ دِمہٕ، کِنہٕ یہِ چھُ آز 20,000، صُبحن 30,000، کٲلۍ کٮ۪تھ۔ أسۍ حظ کیٛاہ ٲسِو تُہۍ گِنٛدان اوترٕ، ییٚلہِ نہ یہِ اوس چلان یہِ، ییٚلہِ نہ، آغہٕ صٲب، السلام علیکم، سوال حظ اوس۔ وعلیکم السلام۔ یہِ ڈرٛیٖم الیون گِنٛدُن چھُ حظ ٹھیٖک آسان؟ مےٚ کَتہِ گیم پَتہٕ؟ بہٕ نَے چھُس نہٕ، بہٕ نَے گِنٛدٲنی چھُس نہٕ۔ ہے، مےٚ چھَنہٕ پَتہ دٔلیٖل کَرُن کیٛاہ چھُ اَتھ۔ دوٚپُکھ، ہے، یہِ حظ چھُ کیٛاہ تام، اَتھ چھُ لگاوان کیٛاہ تام پونٛسہٕ تہٕ پَتہٕ چھِ أسۍ زینان۔ اَڑیو حظ زیٖنۍ لَچھِ بوٚد رۄپیہِ۔ یہِ گوٚو کَرُن کٲم۔ تُہۍ وٕچھِو کوکُن لٔگۍ أسۍ۔ یہِ چھُ سون، یُس یہِ أنٛدرِم یہِ فِکرِ ہٕنٛز انجینئرنگ چھےٚ نا، یہِ یِتھ کٔنۍ گژھان چھِ، أسۍ چھِ تِتھ کٔنۍ۔ بجایہِ کہِ یہِ گوٚژھ، مثلاً بہٕ چھُس کلاسَس منٛز کٲنٛسہِ وَنان، بہٕ چھُس دَپان، ہے، تُہۍ ژھٲنٛڈِو کِتاب چھو، یِم ژھٲنٛڈِو۔ مےٚ نِش چھُ فارسی یا عربی، تُہۍ ژھٲنٛڈِو اردو منٛز۔ بعضی چھِ راتَن راتَن بیٚہوان، اَسہِ چھِ کینٛہہ سٹوٗڈنٛٹ، تِم چھِ مےٚ مٔنٛزۍ کران تِم 2 بجہِ رٲژ میسیج، تِمو آسہِ کِتاب کانٛہہ لٔبمٕژ، سوزان مےٚ۔ چھِنہ وَنان، ژھانٛڈنہٕ سۭتۍ چھُ خۄدا تہِ میلان۔ تِم بیکار لُکھ چھِ، یِمن کِتابن ترجمہٕ تہِ کران چھِ، PDF تہِ چھِ کھالان۔ بجایہِ کہِ یہِ پرِ یہِ، بجایہِ کہِ یہِ کرِ اتھ منٛز کانٛہہ، یہِ چھُ وَنان، بہٕ